امام حسینٕنۍ سخن مدیٖنہٕ پٮ۪ٹھ کربلا تام۔ صبحُک گاش۔ امام حسین علیہ السلام چھُ گۄڈٕنِچ لٹہِ حُر ابن یزید ریاحی سٕنٛدِس لشکرس سۭتۍ أکِس جایہِ سمکھان، یَتھ زَن ناو اوس ذو حسم، تہٕ چھِ پانہٕ ؤنۍ کینٛہہ کتھ باتھ کران۔ امہِ پتہٕ چھِ بیٚیہِ أکِس جایہِ، یَتھ زَن بیضا ناو اوس، سمکھان تہٕ امام علیہ السلام چھُ حُر سٕنٛدِس لشکرس یِتھ کٔنۍ خطاب کران۔ أيها الناس، إن رسول الله صلى الله عليه وآله قال: من رأى سلطانا جائرا مستحلا لحرام الله ناكثا عهده مخالفا لسنة رسول الله يعمل في عباد الله بالإثم والعدوان فلم يغير عليه بفعل ولا قول كان حقا على الله أن يدخله مدخله. اے لوٗکو، رسول خدا صلی اللہ علیہ وآلہ وسلمو چھُ فرمومُت، یُس اکھ حٲکمِ جٲبِر سٕنٛدِس حکوٗمتس تحت روزان آسہِ تہٕ پتہٕ کرِ نہٕ سُہ پننہِ عملہِ یا پننہِ گُفتارٕ سۭتۍ صورتِ حال بدلاونٕچ کوٗشش، ییٚلہِ زن یہِ حٲکمِ جٲبِر خدایہِ سٕنٛدِس حلالس حرام آسہِ کران، خدایس سۭتۍ کٔرمٕتٮ۪ن بندگی تہٕ رسولس سۭتۍ کٔرمٕتٮ۪ن اطاعت کٮ۪ن وعدن پھٕٹراوان آسہِ، پیغمبر سٕنٛزن سُنتن آسہِ مخالفت کران، سرِ عام آسہِ گۄناہ تہٕ زیادتی کران، خداوندِ متعالیٰ چھُ حق زِ یِتھِس شخصس کرِ أمۍ سٕے حٲکمِ جٲبرس سۭتۍ نارِ جہنمس منٛز وٲصِل۔ صبحُک گاش۔